السلام علیکم ورحمۃ اللہ، الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ واصحابہ اجمعین، اما بعد، قال النبی صلی اللہ علیہ وسلم، احب الناس الی اللہ انفعہم للناس، او کما قال علیہ الصلاة والسلام۔ سامعین و ناظرین، رب العالمین کٔرنو خیر و برکتس اندر جاے، بیٚیہِ کٔرنو اللہ تعالیٰ پننِس رحمت و مغفرتس اندر جاے، بیٚیہِ رٔچھِن اللہ تعالیٰ آفات و بلیاتو نِش، بیٚیہِ کٔرِن بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ انشاءاللہ العزیز، 4 مئی 2026 بروز ژٔنٛدٕروار، صبح 11 بجے سے انشاءاللہ 3 بجے تک ایک بلڈ ڈونیشن کیمپ کا انعقاد ہونے جا رہا ہے، جس میں تحصیل اسلام آباد جمعیت اہل حدیث ضلع اسلام آباد رب العالمین کے فضل و احسان سے انسانیت کے تئیں ایک عظیم کارنامہ انجام دینے پہ اپنے آپ کو وفادار و وفاشعار پیش کرنے میں اپنے لیے سعادت اور خوشی محسوس کرتا ہے۔ اس لیے چھِ تمام تِمن مُسلمانن یِم ییٚمہِ حدیث مبارکٕکۍ مصداق چھِ یژھان بنٕنۍ، احب الناس الی اللہ، ساروی کھۄتہٕ محبوب چھِ تِم لوٗکھ اللہ تعالیٰ ہس نِش، انفعہم للناس، یِم انسٲنیتس آسن نفع واتناوان۔ سون دیٖن چھُ دیٖنِ رحمت۔ سٲنِس دیٖنس اندر چھنہٕ یہِ تخصص کینٛہہ کہِ تُہۍ واتنٲیِو صرف پننٮ۪نٕے یوت فٲیدٕ۔ ییٚتہِ چھِ سۄ تعلیٖم یۄس ہمیشہِ رحمتس پٮ۪ٹھ مبنی، شفقتس پٮ۪ٹھ مبنی، محبتس پٮ۪ٹھ مبنی۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز بعثت مبارک چھِ، ارسلناک الا رحمۃ للعالمین۔ پیغمبر کریم صلی اللہ علیہ وسلم آو تمام عالمہٕ خٲطرٕ رحمت للعالمین مبعوث فرماونہٕ۔ تِہُنٛد فیض ووت جانورن تام، تِہُنٛد فیض ووت یہود و نصاراہن تام، تِہُنٛد فیض چھُ ہمیشہِ غیر مسلمن تام۔ یِم تہِ زُو زٲژ چھِ، امہِ رحمتُک حصہٕ چھُ تِمن برابر حٲصِل سپدان۔ أسۍ تہِ چھِ دعویدار، أسۍ چھِ أمۍ سٕے رحمت للعالمین صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ جمعیت اہل حدیث تحصیل اسلام آباد، ضلع اسلام آباد چھِ یتھ کتھِ اندر پنٕنۍ خوشی تہٕ مسرتُک اظہار کران کہِ انشاءاللہ العزیز یِم تہِ ساؤتھ کشمیرس سۭتۍ تِم انسان وابستہٕ چھِ، یِمن ہمیشہِ فکر روزان کہِ سانہِ ذٔریعہٕ گٔژھ انسٲنیتس کنٹریبیوٹ گژھُن، نفع واتُن، تِہنٛدِ خٲطرٕ چھُ اکھ خوشی تہٕ مسرتُک موقعہٕ۔ انشاءاللہ العزیز، 4 مئی 2026 بروز سوموار، اشاجی پورہ عیدگاہس اندر آسہِ اکھ blood donation camp with collaboration of District Hospital Anantnag۔ اور یِمن سۭتۍ کولیبریشن کرنہٕ پتہٕ آسہِ انشاءاللہ العزیز انسٲنیتس تئیں اکھ بلڈ ڈونیشن کیمپُک انعقاد، یُس زن انتہٲئی زیادٕ سانہِ خٲطرٕ آسہِ سوٗد مند تہٕ نفع بخش۔ امہِ خٲطرٕ یِم تہِ مُسلمان چھِ یژھان یتھ کلپہِ منٛز آسہِ سورُے کیپچر دِتھ، سٲرٕے ڈیٹیل دِتھ، تِم کرن ذمہٕ دارن سۭتۍ رٲبطہٕ، رجسٹریشن کرناین، یُس کیمپ انشاءاللہ 11 بجے پٮ۪ٹھ شروع گژھِ 3 بجے تام۔ اگر اتھ اندر یژھن کانٛہہ مستورات تہِ پنُن بلڈ گروپ یا بلڈ پوینٹ ییٚتھٮ۪نس ڈونیٹ کرُن، تِم تہِ ہیٚکن اتھ معاملس اندر ذمہٕ دارن سۭتۍ رٲبطہٕ کٔرِتھ۔ تِہنٛدِ آسہِ سپریٹ ارینجمنٹ تِہنٛدِ خٲطرٕ، الگ انتظام آسہِ تِہنٛدِ خٲطرٕ۔ اگر اسہِ محسوٗس گژھِ کہِ مستوراتن ہُنٛد تعداد ہیوٚتُن بڑُن، أسۍ ہٮ۪کو تِہنٛدِ خٲطرٕ جاے تہِ مختص تھٲیِتھ، یۄس زن سپریٹ آسہِ، یۄس زن پردٕ دٲری منٛز آسہِ، تِہُنٛد ناو یی نہٕ ڈسکلوز کرنہٕ، تِم یِن نہٕ کُنہِ تہِ صوٗرتس اندر ایکسپوز کرنہٕ، تہٕ یِم گوٚبٕرۍ یژھان چھِ اتھ اندر، مُسلمان یا غیر مسلم نوجوان اتھ اندر یژھان شرکت کرٕنۍ، تِم ہیٚکن ذمہٕ دارن سۭتۍ رٲبطہٕ کٔرِتھ۔ کیازِ وٕنکیٚنس چھِو تُہۍ وٕچھان کہِ بٮ۪مار دٲری کمہِ انداز چھُ نالہٕ وولمُت۔ أسۍ تہِ چھِ یژھان پننہِ بساط مُطابق انسٲنیتس تئیں کینٛہہ کنٹریبیوٹ کرُن، ییٚمہِ خٲطرٕ مےٚ ذمہٕ دار چھِ ییٚتھٮ۪نس دٔچھِنۍ کھووٕرۍ تشریف فرما، یِم میانہِ ذٔریعہٕ یہِ اعلان کرنس منٛز چھِ انتہٲئی زیادٕ مسرت تہٕ خوشی ہُنٛد اظہار کران۔ نسا أسۍ تہِ ہسا کرو انشاءاللہ العزیز انسٲنیتس تئیں پنٕنۍ خدمت بہم، کیازِ اسہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، خیر الناس من ینفع الناس۔ تۄہہِ منٛز گوٚو بہتر سُہ یُس انسٲنیتس آسہِ نفع واتناون وول۔ مستقبل قریبس اندر آسن باقی پروگرام تہِ، یِمن اندر انشاءاللہ یۄس وٕنکیٚنس ڈرگ ایڈکشن چھِ، اتھ متعلق آسہِ انشاءاللہ کاؤنسلنگ سینٹر تہِ آسہِ، اتھ متعلق آسہِ باضٲبطہٕ طور تِمن سۭتۍ رٲبطہٕ، یِم زن اَمِکۍ شِکار چھِ سپٕدمٕتۍ، تِم یِن اَمہِ نِش باز رٹنہٕ۔ اتھ سلسلس اندر آسہِ باقٕے پروگرامن ہُنٛد تہِ اہتمام، یِم زن وِزِ وِزِ انسٲنیتس تٔعی آسن جاری و سٲری۔ یِم یژھان چھِ اتھ منٛز کنٹریبیوٹ کرُن، تِم کرن سانٮ۪ن ذمہٕ دارن سۭتۍ رٲبطہٕ۔ أسۍ آسو تُہنٛدِس انتظارس۔ اسہِ چھِ پوٗرٕ وۄمید اسہِ گژھِ انشاءاللہ رجسٹریشن کرنس منٛز واریاہ زیادٕ دِقت۔ تیٖتیٛاہ یِن اتھ اندر سٲنۍ نوجوان بچہِ تہٕ بچی، یِم زن اتھ اندر پنُن کنٹریبیوٹ کرن ٹُوٲرڈٕس ہیوٗمینِٹی، ٹُوٲرڈٕس انسٲنیت۔ انشاءاللہ تِمن آسہِ رب العالمین سٕنٛدِس دربارس اندر امیُک اجر۔ سٲری چھِ تُہنٛدِس یتھ کردارس سلام پیش کران۔ یتھ اندر چھِ ساوتھس اندر تِم تہِ جوان، یِم زن دۄہ راتھ یکجا کٔرِتھ چھِ مۄنڈن، مسکیٖنن، محتاجن، غریٖبن، یتامن ہٕنٛدِ خٲطرٕ کوٗشش کران۔ تتھ اندر چھِ جمعیت اہل حدیث تہِ پنُن اکھ کلیدی کردار اختیار کٔرِتھ۔ یہِ کیمپ کامیاب و کامران بناونس اندر چھِ أسۍ بلا لحاظ مسلک و جماعت تمام انسٲنیت کٮ۪ن سپوٗتن گُزٲرِش کران، تِم کرن فوراً سے پیشتر یتھ اندر پنُن پان اوبیڈنٹ پیش، فالوور پیش، وفادار پیش، وفا شعار پیش۔ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، "والذین جاہدوا فینا لنہدینہم سبلنا"۔ یِم رب العالمین سٕنٛدِ وتہِ منٛز جدوجہد کرن وٲلۍ چھِ بنان، تِمن چھُ اللہ تعالیٰ کران وتھ سہل تہٕ آسان۔ یۄس تُہنٛز زندگی، سۄ بنہِ انشاءاللہ خوشنما، خۄشحال، کامیاب تہٕ کامران، ییٚلہِ تُہۍ کینٛژھا انسٲنیتس تٔعی پنٕنۍ خدمت بہم تھٲیِو۔ أسۍ آسو سٲری مُسلمان تہٕ سٲری ذمہٕ دار تُہنٛدِس انتظارس اندر۔ اللہ تعالیٰ کٔرنو اتھ دُنیاہس اندر، یتھ منٛز تُہۍ وٕنکیٚنس لسان تہٕ بسان چھِو، تتھ تہِ کٔرنو خیر و آباد۔ یُس ییٚمہِ دُنیا پتہٕ بیاکھ دُنیا چھُ، تتھ اندر تہِ کٔرنو سُرخ رویی۔ بیٚیہِ کٔرِن تمام بیمارن شفایہِ کاملہ۔ أسۍ چھِ ڈسٹرکٹ ہاسپٹل کٮ۪ن ذمہٕ دارن اور ڈسٹرکٹ ایڈمنسٹریشنٕکۍ سٮ۪ٹھاہ زیادٕ اتھ اندر شُکر گُزار، یِم اسہِ وِزِ وِزِ یِم کیمپ آرگنائز کرنس منٛز پنُن سپورٹ چھِ اِن ایوری ریسپیکٹ پیش کران۔ أسۍ چھِ تمام ایڈمنسٹریشنٕکۍ سٮ۪ٹھاہ زیادٕ وٕنکیٚنس پننیو یِمو الفاظو سۭتۍ شُکریہ پیش کران۔ فجزاہم اللہ خیرا جزا وآخر دعوانا ان الحمد للہ رب العالمین۔